السلام علیکم ناظرین، آپ دیکھ رہے ہیں جے کے نیوز الرٹ اپڈیٹس اپنے بھائی عرفان کے ساتھ۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو ایک لڑکے کے ساتھ پیش آیا ہے۔ ناظرین، آپ لوگ تو سکرین پہ تصویر دیکھ ہی رہے ہو۔ یہ پلہالن پٹن کا رہنے والا ہے، اس کی ڈیتھ آن سپاٹ ہوئی ہے الیکٹرک شاک لگنے کی وجہ سے۔ میں نے یہ ویڈیو اس لیے بنایا ہے، مہربانی کر کے اس کے لیے دعا کرنا، اللہ تعالیٰ اسے جنت الفردوس عطا کرے اور اس کے گھر والوں کو صبر دے۔ چلو ناظرین، سب سے پہلے ہم اس ویڈیو کلپ کو دیکھیں گے، اس کے بعد ہم بات کرتے ہیں۔ یِمو ووٚن اَسہِ پاور حظ ژوٚٹ اَسہِ، تہٕ یِمَن حظ اوس نہٕ پاور ژوٚٹمُت۔ تۄہہِ چھُو تَس فون کوٚرمُت پاور ژٔٹِو؟ پاور حظ ژَٹنو اَسہِ ٹھیکہٕ دارو، تٔمۍ حظ، سُہ حظ اوس اَسہِ پرٛزَنٹَس منٛز أتی برٛونٛہہ کَنہِ۔ ٹھیٖک۔ تہٕ تٔمۍ حظ ووٚن کھٔسِو تُہۍ۔ ٹھیٖک۔ تہٕ تٔمۍ حظ اوس نہٕ پاور ژَٹنومُت کِہیٖنۍ۔ تہٕ وٕنکیٚن غلطی اَکھ سٲنِس ٹھیکہٕ دار صٲبٕنۍ تہٕ بیٚیہِ ڈِپارٹمٮ۪نٛٹٕچ۔ تُہۍ چھِو ٹھیکہٕ دار؟ حظ، تٔمۍ حظ ترٛوو سُہ یَتنَس تہٕ پَتہٕ حظ چھُنہٕ سُہ تَتہِ پٮ۪ٹھ۔ ٹھیکہٕ دار سُنٛد ناو؟ معراج دیٖن۔ تُہۍ کیٛاہ چھِو یَژھان، کیٛاہ چھِو تُہۍ؟ معراج دیٖن۔ أمِس سۭتۍ حظ گوٚژھ اِنصاف گژھُن، بیٚیہِ کیٛاہ۔ حظ، روزان حظ چھُس پلہالن پٹن۔ تہٕ ییٚمہِ تۄہہِ واقعہ گوٚو، یہِ کَتہِ اوس روزان تہٕ کیٛاہ یہِ حظ گوٚو یہِ کیٛاہ یَتھ سارَس نِش حظ۔ کیٛاہ گوٚو، کِتھ پٲٹھۍ گوٚو یہِ واقعہ؟ تٔمۍ حظ ووٚن، مےٚ حظ ووٚن تٔمِس پانہٕ تہِ، دوٚپمَس پاور ژوٚٹتھا۔ تٔمۍ حظ تۄہہِ کَس کوٚروٕ فون، مطلب، پاور ژوٚٹ؟ تٔمۍ حظ کوٚر اور ڈِپارٹمٮ۪نٛٹَس۔ اچھا۔ تٔمۍ حظ ووٚن تورٕ، دوٚپُن کھٔسۍزیو تُہۍ۔ مےٚ کوٚر اورٕ فون دۄیہِ ترٛےٚ لَٹہِ حظ ووٚن تٔمِس۔ یہِ حظ کھوٚت یورٕ پولَس تہٕ سُہ حظ بہٕ ییٖتِس کالَس فونَس پٮ۪ٹھ حظ۔ یہِ حظ کھوٚت اورٕ تہٕ یہِ حظ لوٚگ أتی پاور، سُہ دیُتُکھ بۄن دٲرِتھ۔ ہورٕ حظ پیوٚو یہِ کَنٮ۪ن پٮ۪ٹھ۔ تُہۍ چھِو کِہیٖنۍ؟ نہ حظ، تٔمۍ نہ حظ ووٚن نہٕ پاور ژوٚٹمُتُے۔ تُہۍ چھِو حظ؟ تہٕ کِتھ پٲٹھۍ گوٚو یہِ واقعہ؟ أسۍ حظ، بہٕ اوسُس پول حظ تَلان آرَس منٛز۔ ٹھیٖک۔ اَتَتھ چھِ 11 میٖٹرُن پول، اَتھ سُہ اوس پَتھر، یِہوٚے اوس کَرُن اَسہِ کھڑا۔ أمۍ ٹھیکہٕ دارَس ووٚن اَسہِ، "نہِ ژٕ یَتھ شَٹ ڈاوُن، أسۍ کَرو یہِ کھڑا۔" أمۍ حظ دوٚپ، "بہٕ نِمہٕ شَٹ ڈاوُن۔" یِم دِنۍ نہٕ شَٹ ڈاوُن، گۄڈٕ ووٚنُن شَٹ ڈاوُن دِنۍ نہٕ کِہیٖنۍ۔ پَتہٕ دوٚپُن، "نہ، وۄنۍ ہٮ۪موکھ یِمَن شَٹ ڈاوُن۔" دوٚپُن، 40 مِنٹَن ہسا دِتُکھ شَٹ ڈاوُن۔ تُل تہٕ أنۍ اَسہِ رَز وَز، اَتھ سۄ سٲرٕے کینٛہہ، پُلۍ وُلۍ، کوٚر اَسہِ فون ییٚمِس نفرَس تہٕ أمۍ أنۍ رَز وَز، اَتھ سورُے کینٛہہ۔ کٔر اَسہِ رَز اَتھ پولَس، أنۍ ہیر ویر تہٕ تھٲو اَتَس یَتھ۔ کوٚر اَسہِ ٹھیکہٕ دارَس آلو، دوٚپُس، "وَن سا شَٹ ڈاوُن گوٚوا؟" دوٚپُن، "40 مِنٹَن دِتُکھ خٲلی شَٹ ڈاوُن تہٕ کھٔسِو کٔرِو جلدی۔" دوٚپُس، "اَتھ لَگہِ نہٕ زیادٕ ٹایم، اَتھ لَگہِ اوٚڑ گٲنٛٹہٕ یا مِنَٹ 15 لَگَن اَتھ سۭتۍ۔ 40 مِنَٹ گوٚو واریاہ کینٛہہ۔" أتھۍ سۭتۍ دوٚپُس، "کھَسوا؟" دوٚپُن، "کھٔسِو۔" ترٛیٚیہِ لَٹہِ کھٔسِو۔ لٲج ہیر حظ، تُج أمۍ پُلۍ اَتھَس کٮ۪تھ۔ اَتھ سۭتۍ چھِ أمِس بیٛاکھ نفر حظ ہیٚرِ تھَپھ کٔرِتھ، الطاف احمد چھُ اَسہِ، یُس ڈرٛایوَر اَسہِ سۭتۍ۔ یُتھُے یہِ ہیوٚر ووت نزدیٖک اَتھَس تہٕ أتھۍ سۭتۍ ٹاس تہٕ پیوٚو یہِ بۄن حظ۔ آ، ٹھیکہٕ دارَن کوٚر نہٕ حظ، اَسہِ اوس نہٕ حظ ٹھیکہٕ دار پرٛزَنٹ أتی سر، تٔمی کوٚر نہٕ حظ فون، پانَے مہٕ حظ کَران أسۍ، یہِ چھِ ذِمہٕ وٲری ٲس تٔمِس حظ ٹھیکہٕ دارَس۔ آ، تٔمۍ حظ دوٚپُن۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔